السلام علیکم دوستو، بیٚیہِ اَکہِ لَٹہِ تُہٕنٛدِس خدمتَس منٛز حفیظ اللہ حٲضِر۔ بیٛاکھ اَکھ دٔلیٖل بوے وَنمو تۄہہِ آزٕ۔ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ أکِس سوداگر سٕنٛز۔ یہِ اوس اَکھ سوداگرا اَکھ، یہِ اوس زبردست عٲقٕل۔ أمِس ٲسۍ لُکھ وَننٕے، "ژٕ چھُکھ عٲقٕل۔" عٲقٕل مطلب گوٚو، ییٚمِس زبردست عقل آسہِ، یُس کانٛہہ تہِ کار کَرِ، گاٹہٕ یِیَس نہٕ کینٛہہ۔ مطلب کہِ سوٗنٛچِتھ سَمجھِتھ آسہِ کانٛہہ تہِ تجارت کَران، تٔمِس چھِ وَنان عٲقٕل۔ یہِ ٲس یہِ سوداگر، یہِ اوس تِم تِم چیٖز اَنان اَتھ گامَس منٛز، یِم نہٕ اَتھ گامَس منٛز اَمہِ برونٛٹھ آسن وٕچھمٕتۍ کٲنٛسی تہِ، تہٕ پَتہٕ اوس تِم کٕنان تہٕ تَتھ اوس اَکھ اَصٕل ریٹ رَٹان۔ مطلب کہِ اَگَرے کانٛہہ چیٖز آسہِ ہا 10 رۄپیَن، یہِ اوس نہٕ تَتھ گاٹہٕ دِوان پانَس کینٛہہ، مطلب کہِ یہِ اوس نفع کَران تَتھ اَصٕل پٲٹھۍ۔ تہٕ اَکہِ ساتہٕ چھُ یہِ بِہِتھ تہٕ اورٕ آو اَکھ نفرا اَکھ۔ أمِس ٲسۍ پِنجرٕ۔ پِنجرَس منٛز اوس أمِس اَکھ سُہ پِنجرٕ، یَتھ منٛز اَکھ سوٗر کلرٕچ اَکھ ژٔر، سوٗر رنٛگٕچ اَکھ ژٔر اَکھ ٲس۔ تہٕ یُس یہِ پِنجرٕ وول چھُ، یہِ چھُ وَنان وَتہِ وَتہِ، دَپان چھُ، "مےٚ چھو سۄنہٕ سٕنٛز ژٔر، یہِ ترٛاوِ ٹھوٗل، پَتہٕ گژھِوٕ معلوٗم۔" یہِ چھُ وَنان یِہوٚے، یِہوٚے یِتھ کٲٹھۍ کٲشِر پٲٹھۍ گٮ۪وان چھُ کانٛہہ وَتہِ وَتہِ پَکہِ، پَتہٕ گیٚیہِ کانٛہہ پانسٕے سۭتۍ، تِتھَے کٲٹھۍ چھُ یہِ پانسٕے سۭتۍ گٮ۪وان۔ "مےٚ چھو سۄنہٕ سٕنٛز ژٔر، یہِ ترٛاوِ سۄنہٕ سُنٛد ٹھوٗل، پَتہٕ گژھِوٕ معلوٗم۔" تہٕ یُس یہِ سوداگر چھُ، أمۍ اوس أکِس نِش برونٛٹھ، 10 ؤری برونٛٹھ، 12 ؤری برونٛٹھ اوس نا بوٗزمُت، أمۍ اوس بوٗزمُت، اَکھ سۄنہٕ سُنٛد چھُ ژٔر، یہِ چھُ ترٛاوان سۄنہٕ سُنٛد ٹھوٗل، پَتہٕ چھِ گژھان معلوٗم۔ مگر یُس یہِ سوداگر چھُ، أمِس بیوٗٹھ یِہوٚے یقیٖنا ہیوٗ، بیکلیو نہٕ یہِ۔ أمِس باسیو سُہ نفر اوس شاید پوٚز وَنان، یہِ اوس کہاوت، یِم کہاوت آسن، یہِ اوس زیادٕ پٲٹھۍ کران تِمنٕے پٮ۪ٹھ بھروسہٕ۔ مطلب کہِ یہِ چیٖز نامُمکِن آسہِ، یہِ اوس کران تِمن پٮ۪ٹھ زیادٕ پہم بھروسہٕ۔ ہُپٲرۍ ٲسٕس عقل تہِ اَصٕل، دَپان اوس، "ہو، یہِ آسہِ پوٚز۔" کانٛہہ چھُنہ بیکلان تہِ، أمۍ ووٚن تِتھَے کٲٹھۍ، یہِ تہِ بیکلو، دوٚپُن، "ہو، یہِ آسہِ شاید پوٚز"، یہِ لارِ أمِس پَتہٕ پَتہٕ۔ تہٕ یہِ چھُ أمِس وَنان، دوٚپنَس، "ہے، ژٕ کیٛاہ اوسُکھ وَنان؟ یہِ یۄس یہِ سۄنہٕ سٕنٛز ژٔر، ژٕ کیٛاہ اوسُکھ وَنان یہِ؟ ژٕ وَن بیٚیہِ، یہِ کیٛاہ قٕصہ ووٚنُتھ ژےٚ؟ وَتہِ وَتہِ اوسُکھ ژٕ وَنان، یہِ کیٛاہ دٔلیٖل چھِ؟" دوٚپنَس، "ہے، بہٕ ہسا اوسُس وَنان، مےٚ چھو سۄنہٕ سٕنٛز ژٔر، یہِ ترٛاوِ سۄنہٕ سٕنٛدۍ ٹھوٗل، پَتہٕ گٔژھِو معلوٗم۔" دوٚپنَس، "یہِ چھا پٔزۍ پٲٹھۍ ترٛاوان ٹھوٗل؟ سۄنہٕ سٕنٛدۍ ٹھوٗل چھا پٔزۍ پٲٹھۍ ترٛاوان؟" دوٚپنَس، "آ، وۄنۍ کٕنَن بہٕ یہِ۔" دوٚپنَس، "اَدٕ کٕنہن کیٛازِ؟" دوٚپنَس، "بہٕ چھُس أکِس شہرَس، مےٚ چھِ تَتہِ واریاہ دولت بَنٲومٕژ۔ أمۍ ژَرِ دِتۍ مےٚ 10 ٹھوٗل، مےٚ چھِ تَتہِ واریاہ دولت بَنٲومٕژ، مگر 10 ٹھوٗل علاوٕ دی نہٕ یہِ کینٛہہ، کیونکہِ یہِ چھِ اَکہِ ساتہٕ مٲلکَس دِوان 10 ٹھوٗل، پَتہٕ چھَس نہٕ دِوان کینٛہہ۔ مطلب کہِ بہٕ چھُس وٕنکیٚس أمِس مٲلِک، مےٚ دِتِن 10 ٹھوٗل، وۄنۍ دی نہٕ مےٚ یہِ کینٛہہ، وۄنۍ دِمَن بہٕ یہِ بیٚیہِ کٲنٛسہِ، کٕنَن بہٕ یہِ۔" تہٕ ہُہ آو لالچی منٛز، یُس یہِ سوداگر اوس، یہِ آو لالچی منٛز۔ أمۍ دوٚپُس، "ہے، یہِ ہَم دِ تیٚلہِ بہٕ، وَن سا ژٕ قۭمَتھ۔" أمۍ وٕنِس تام یہِ اوس زیوٗنمُت اَتھ سوداگری منٛز، اَتھ گٔے قۭمَتھ أمِس سۄنہٕ سٕنٛدِ ژَرِ، أسۍ تہِ وَنو وۄنۍ سۄنہٕ سٕنٛز ژٔر۔ اَتھ گوٚو برابر تیوٗتاہ قۭمَتھ۔ أمۍ دوٚپمَس، "یوٗتاہ ہسا چھُے قۭمَتھ۔" أمۍ تُج یہِ سورُے یہِ تہِ أمِس جمع اوس، أمۍ نیوٗ یہِ گَرٕ، اَتہِ دیُتنَس چاے دامہ تہِ تہٕ دوٚپنَس، "ہے، مےٚ دِن سا یہِ سۄنہٕ سٕنٛز ژٔر تہٕ نہِ سا ژٕ سودا، یہِ مےٚ یہِ وٕنِس تام زیوٗنمُت اوس، تہٕ نہِ سا ژٕ یہِ، تہٕ مگر مےٚ دِن یہِ سۄنہٕ سٕنٛز ژٔر۔" تہٕ کٲمہ گٔے، أمۍ ہسا ہیٚژ أمِس سۄنہٕ سٕنٛز ژٔر۔ تہٕ دوٚپنَس، "مگر ژٕ وَن تہٕ مےٚ، یہِ ٹھوٗل کِتھ کٲٹھۍ کیٛاہ ترٛایہِ؟ وۄنۍ چھُ یہِ مطلب، یہِ ترٛایا دۄہلہِ ٹھوٗل؟" دوٚپنَس، "یہِ ترٛایا، کر ترٛایہِ یہِ ٹھوٗل؟" دوٚپنَس، "ہے، یہِ ہسا ترٛایہِ ژےٚ۔" أمۍ بیکلو نہٕ ییٚمۍ نفرن۔ یُس یہِ پِنجرٕ وول اوس، ییٚمِس یہِ ژٔر ٲس، أمۍ ووٚنُس، دوٚپنَس، "یُس رٮ۪تُک لاسٹُک دۄہ آسی، کٲشِر پٲٹھۍ اگرے رٮ۪تُک دۄہ چھُ یِوان 30، پَتہٕ چھِ وَنان سُہ رٔتِم پٔتِم دۄہ آسِوٕ تۄہہِ بوٗزمُت، تہٕ تِتھَے کٲٹھۍ ووٚنُس، یُس رٮ۪تُک لاسٹُک دۄہ چھُ، تَمہِ دۄہ ترٛایہِ یہِ راتھ کیُتھ 12 بجہِ ٹھوٗل اَکھ، سُہ آسی سۄنہٕ سُنٛد۔ تِتھَے کٲٹھۍ ترٛایہِ یہِ رٮ۪تہٕ بعد، یُتھُے رٮ۪تھ آسہِ گژھان، پَتہٕ آسہِ لاسٹُک دۄہ یِوان، یہِ آسی دِوان یِہوٚے سۄنہٕ سُنٛد ٹھوٗل پٔر ڈے، ہر دۄہ آسی دِوان یہِ سۄنہٕ سُنٛد ٹھوٗل۔" تٔمِس بیوٗٹھ برابر، دوٚپُن، "ہے، ٹھیٖک چھُ۔" دِژ أمِس وۄنۍ أمۍ ییٖژاہ أمۍ دولت ٲس زینمٕژ، یہِ دِژ أمۍ أمِس یہِ پِنجرٕ وٲلِس تہٕ چھُ یہِ خۄش وۄنۍ۔ أمِس بیوٗٹھ یہِ دِلَس منٛز، یہِ ترٛایہِ پٔزۍ پٲٹھۍ ٹھوٗل۔ کٲمہ گٔے، گژھان چھُ دۄہ دۄہ، یُس یہِ پِنجُر وول چھُ، یہِ چھُنہٕ اُکُن پَتہٕ یِوان، یہِ چھُنہٕ نونا وونا گژھان کینٛہہ۔ یہِ کیٛاہ حالتس گژھِ ہا اَتھ گامَس منٛز؟ بیٚیہِ یی ہا یہِ، أمِس ٲس پَتہٕے، اگر أمِس لُکو ووٚن ہو، یہِ ہا چھِ فرٛاڈ، یہِ نہ چھِ یہِ صحیح کَتھ کینٛہہ، یہِ ہا چھِ اَپُز۔ تہٕ ہو سکتا ہے أمِس ما پھِرن، یہِ نی مےٚ یہِ دولت واپس، یۄس أمۍ مےٚ دِژ۔ تہٕ یہِ گوٚو غٲبٕے یہِ نفر۔ وۄنۍ چھُ گژھان دۄہ دۄہ تہٕ ہُہ چھُ أمِس رَچھان، سوداگر چھُ أمِس رَچھان، أمِس ییٚتہِ کُنہِ جایہِ اَصٕل پَہَم کانٛہہ چیٖزا باسہِ ہے، یہِ اوس أمِس ژَرِ دِوان، کھٮ۪ن وٮ۪ن وغیرہ شغیرہ، یہِ تہِ أمِس باسہِ ہے، یہِ اوس أمِس دِوان، أمِس یہِ کھٮ۪ن تہٕ دَپان اوس، یہِ گژھِ نہٕ مَرٕنۍ وَرٕنۍ، بہٕ گژھٕ تیٚلہِ گاٹَس منٛز۔ مےٚ یہِ تہِ زِندگی منٛز زینیٛاے وٕنِس تام، سُہ گژھِ سورُے ضایع۔ مگر یقیٖن چھُس واریاہ کہِ یہِ ترٛایہِ ٹھوٗل پٔتِم دۄہ، یُس آسہِ رٮ۪تُک پٔتِم دۄہ، تَمہِ دۄہ ترٛایہِ یہِ ٹھوٗل سۄنہٕ سُنٛد۔ سُہ کٕنہٕ بہٕ تہٕ بہٕ بَنہٕ أمیٖر۔ 10 ٹھوٗل ہٮ۪مَس بہٕ۔ گوٚو 10 رٮ۪تَن ہیٚیَس 10 ٹھوٗل تہٕ یہِ چھُ أمِس زبردست پٲٹھۍ یقیٖن دِلَس منٛز بیوٗٹھمُت، کیونکہِ أمۍ اوس بوٗزمُت برونٛٹھ، أمِس بیوٗٹھ یہِ قۄدرٔتی دِلَس منٛز، چھُ أمِس یہِ رَچھان۔ یُتھُے وۄنۍ سٮ۪ٹھاہ ٹایم گوٚو، یہِ چھُنہٕ نٮ۪بر تہِ نیران کینٛہہ۔ یہِ چھُ أمۍ سٕے ژَرِ پَتہٕ، یہِ چھُ دَپان، اگر بہٕ نیرٕ، ہو سکتا ہے أمِس وَنن ژوٗرِ، أمِس ما کَرِ کینٛہہ، أمِس چھُ وۄنۍ یِم خیال یِوان، تہٕ أمِس چھَنہٕ نیٚنٛدٕر تہِ یِوان تیٖژاہ کینٛہہ۔ أمِس گوٚو سٮ۪ٹھاہ ذہنی عذاب۔ دۄہ دۄہ چھُ گژھان تہٕ یہِ چھُ أمِس ژَرِ رٲچھ۔ نہ چھُ یہِ کٕنان سودٕے تہٕ نہ چھُ یہِ ہٮ۪وانٕے تہٕ نہ چھُ کِہیٖنۍ۔ یہِ دَپان، مےٚ کَتھ چھُ کٕنُن؟ بہٕ بَنہٕ أمیٖر۔ یہِ چھُ خۄش، سٮ۪ٹھاہ یہِ چھُ وۄٹہٕ تُلان۔ یُتھُے وۄنۍ وقت ووت، رٮ۪تُک یُتھُے لاسٹُک دۄہ آو، رٔتِم پٔتِم دۄہ یَتھ وَنو، سُہ آو لاسٹُک دۄہ آو تہٕ 12 بجہِ چھُ أمِس ٹھوٗل ترٛاوُن تہٕ یہِ چھُ پرٛاران۔ یُتھُے 12 بجے تہٕ ٹھوٗلا ووٗلا چھُنہٕ اَتہِ نظرِ گژھان کینٛہہ۔ یہِ دَپان، ہے، ژےٚ چھا پَتہ، پَتھ ما ترٛایہِ، تٔمِس ما آسہِ غلط گوٚمُت، 2 بجہِ بٲگۍ ترٛایہِ، 3 بجہِ بٲگۍ ترٛایہِ، 4 بجہِ تہِ ترٛایہِ، گوٚو یہِ ترٛایہِ، آز ترٛایہِ یہِ کُنہِ تہِ حالتَس منٛز۔ چھُ یہِ پرٛاران، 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 یوٚتام 4 تہِ بجے تہٕ أمِس پیٚیہِ نیٚنٛدٕر۔ صُبح پَتہٕ یُتھُے یہِ تھوٚد ووٚتھ، یہِ گوٚو اچانک کھڑا۔ کھڑا یُتھُے گوٚو، أمۍ دِژ نظر تہٕ أمۍ دوٚپ، دوٚپُن، أمۍ ما آسہِ ترٛوومُت ٹھوٗل، اَتہِ گوٚو نہٕ ٹھوٗل ووٗل، چھُنہٕ اَتہِ کُنہِ نوٚنُے۔ تہٕ تھوٚوُن ڈٮ۪کَس پٮ۪ٹھ اَتھٕ، پۄشتاوان چھُ۔ دَپان چھُ، مےٚ ٲس نہٕ زٕہٕنۍ ؤژھمٕژ، مگر آز ؤژھٕم۔ أمۍ نَے ترٛوو ٹھوٗلا ووٗلا کِہیٖنۍ تہٕ یہِ کیٛاہ دٔلیٖلا چھُ؟ چھُ پریشان، گوٚو پریشان، یۄس تہِ زِندگی منٛز دولت ٲسٕن زیٖنمٕژ، سۄ دِژٕن تٔمِس پِنجرٕ وٲلِس، سُہ گوٚو غٲب۔ تہٕ اَتھ دٔلیٖلہِ تَل چھُ یِوان سَمٕجھ، کُنہِ ساتہٕ آسہِ کانٛہہ تہِ عٲقل آسہِ، عقل مند آسہِ، تٔمِس تہِ چھُ وَسان۔ مگر دٮ۪ماغَس چھِ کٲم ہیٚنۍ، سونٛچُن چھُ، یہِ صحیح آسہِ، یہِ ٹھیٖک آسہِ، تَتھ چھِ کٲم ہیٚنۍ، نہ کہِ ہُہ چھُ کانٛہہ کہاوت آسہِ، بے عقلٲزی آسہِ کانٛہہ، سۄ چھِ دوٗر کَرٕنۍ پانَس نِش۔ دٮ۪ماغَس چھِ کٲم ہیٚنۍ، صحیح کیٛاہ چھُ، ٹھیٖک کیٛاہ چھُ، سُہ ٲسۍتَن خبر کوٗتاہ تہِ عٲقل، کُنہِ ساتہٕ چھُ کانٛہہ وقت آسان تیُتھ تہِ، تٔمِس چھُ پٮ۪وان سونٛچُن، سُہ تہِ چھُ بے عقلَن کُنہِ وقتَس پٮ۪ٹھ۔